السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ سٲری بٲے بیٚنہِ آسَن ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو تۄہہِ صحت سلامت۔ Welcome چھُ تۄہہِ میٲنِس یَتھ فیس بُک پیجَس پٮ۪ٹھ تہٕ بیٚیہِ میانہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ ناو چھُ سکوٗن ٹی وی۔ بہٕ چھُس سٮ۪ٹھاہ شُکُر گُزار تُہُنٛد، تاکہِ تُہۍ چھِو میون ویٖڈیو وٕچھان، بیٚیہِ یوٗتاہ پیار دِوان میانٮ۪ن ویٖڈیووَن۔ تہٕ أزیُک ویٖڈیو بَناونُک مقصد چھُ میون یِہوٚے کہِ یُس أسۍ کٔشیٖرِ منٛز آز تۄہہِ پَتہ چھُو کہِ آز چھُ اَسہِ اَکھ تاونا اَکھ مَتیومُت یَتھ کٔشیٖرِ منٛز۔ لُکَن جہٲدۍ کَرنَس، پنٛنٮ۪ن بایَن جہٲدۍ کَرنَس، پنٛنٮ۪ن بیٚنٮ۪ن جہٲدۍ کَرنَس، دُکاندارَن، یہاں تک کہ مولوِیَن تام چھِنہٕ أسۍ بخچاوان جہٲدۍ کینٛہہ۔ تُہۍ وٕچھِو یَتھ ویٖڈیووَس منٛز، یہِ زٔنیٛا اَکھ چھِ کَران کٲم، أمۍ وٕچھِو تُہۍ، یہِ چھِ رَٹان اَکھ گاڈا اَکھ، اَتھ منٛز چھِ بَران یہِ تٲویٖز۔ تہٕ اَتٮ۪تھ چھِ کینٛژَن نفرَن پٮ۪وان نظر۔ تُہۍ وٕچھِو پانَے، اَمہِ گاڑِ ہِنٛدِ شِکمہٕ منٛز چھِ نیران یِم فوٹوگراف۔ تُہۍ وٕچھِو، اَتٮ۪تھ چھُ کۄکُر تہِ آسان، اَتھ کۄکرَس چھِ أنٛدٕرۍ کِنۍ ٹیبہٕ دِتھ، تہٕ اَتھ أنٛدٕرۍ ییٚلہِ یِم ٹیبہٕ چھِ نٮ۪بَر کَڑان، تُہۍ وٕچھِو، اَتھ تاوَن کیٛاہ چھُ کٔشیٖرِ منٛز مَتیومُت۔ اَتھ منٛز تام چھِکھ تٲویٖز بٔرمٕتۍ۔ اللہ تعالیٰ کٔرِن اَصلُک ہدایت اَسہِ سارنٕے۔ بہٕ چھُس سارنٕے گُزٲرِش کَران، مہربٲنی تہٕ مہربٲنی کٔرِتھ، مہربٲنی تہٕ مہربٲنی کٔرِتھ، مَتہٕ کٔرۍتو پَنُن ٲخرت برباد، مَتہٕ کٔرۍتو پَنُن ٲخرت برباد۔ کیٛاہ جواب دِیِو پگاہ در روزِ محشر پروردگارَس؟ کیٛاہ جواب دِیِو پگاہ نبی پاک صلی اللہ علیہ وسلم، یِمَن نِش تۄہہِ پگاہ برٛونٛہہ کَنہِ کھڑا چھُو گژھُن؟ مہربٲنی کٔرِتھ کٔرِو یہِ چینل شیئر سارنٕے نِش، بیٚیہِ کٔرِو سارنٕے نِش یہِ ویٖڈیو تہِ شیئر۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ۔ شُکریہ۔ مُمکِن تٲویٖز آسہِ کُلِس منٛز تہٕ تَتھ لَگہِ نہٕ کانٛہہ آرٕے کُلِس۔ تٲویٖز آسہِ کُلِس منٛز، پَتہٕ لَگہِ نہٕ تَتھ آرٕے تَتھ کُلِس۔ مُمکِن چھا؟ اوترٕ مےٚ پرٛیکٹِکَل گوٚو یہِ۔ اَسہِ ٲسۍ مدرسَس منٛز کُلۍ بٕتھِ نا زٔمیٖنَس۔ اَسہِ ژَٹنَے کُلۍ۔ گۄڈٕ درٛاو اَکھ تٲویٖز، سُہ درٛاو یِتھَے پٲٹھۍ۔ پَتہٕ درٛاو بیٛاکھ۔ کُلِس چھِ لاگان تِم کٹر چھِنہ؟ کٹرٕے چھُنہٕ لگان کُلِس۔ اَمہِ منٛز درٛاو تٲویٖز۔ مےٚ کوٚرمُت تٲویٖز۔ بہٕ زانہٕ نہٕ یِم چیٖز، نہ یی مےٚ سمجھی اَتھ کیٛاہ چھُ لیکھِتھ۔ بہٕ چھُس اوکُن زانٕے نہٕ بہٕ یہِ سسٹمٕے، بس کِتاب۔ پتہٕ ہوو مےٚ دوستس أکِس، دوٚپُن، "ژٕ کِتھ پٲٹھۍ چھُکھ بٔچِتھ؟ تہِ چھُ اَتھ لیکھِتھ۔" گوٚو، یہِ گوٚو آنکھوں دیکھا حال، کُلِس پوریو نہٕ۔ یہِ کتھ کیٛازِ کٔر مےٚ؟ یِتھے پٲٹھۍ ییٚلہِ روحانیت چھِنہ غٲلب گژھان، پتہٕ چھُ تمیُک اثر جسمس پٮ۪وان یوٗتاہ، جسمس تہِ چھُنہٕ پتہٕ کِہیٖنۍ پوران۔ یِتھ پٲٹھۍ زٲنہٕ کٔدلٕکۍ درویشن محمد یوسف ملکن اتھس منٛز رٔچہِ زٲنہٕ کٔدل کٔدلس پٮ۪ٹھ گولہِ تہٕ یِتھ پٲٹھۍ لاین واپس۔ وجہ کیٛاہ چھُ؟ اَسہِ گژھِ آسٕنۍ رۄپَے، مال، دولت، شہرت، گٲڑۍ، کنکریٹ بلڈنگ، عیش و عشرت، اعلیٰ قٕسمٕکۍ پلو، اعلیٰ کمپنیز گٲڑۍ، لذیذ کھٮ۪ن چٮ۪ن۔ اَسہِ گٔے حیوانیت غٲلب، روحانیت گٔے مغلوب۔ اَسہِ چھُ باسان صرف ظٲہِر چھُ۔ ایسا نہیں ہے، ایسا نہیں ہے۔ واپس یِیِو پننِس کٔشیٖرِ ہٕنٛدِس صوٗفی کلچرس کُن۔ ییٚتہِ ووٚن بخشی غلام محمدن راتھ، کر؟ راتھ۔ وۄنۍ گوٚو نہٕ 100 ؤری کینٛہہ، 50 ؤری تہِ گٔے نہٕ وٕنہِ شاید۔ 87 منٛز شاید کِنہٕ 75 منٛز، مےٚ چھُنہٕ تٲریٖخ یاد کینٛہہ۔ بخشی سٹیڈیمس منٛز اوسُکھ عزت دیُن، یعنی حکوٗمت کہِ طرفہٕ شال، عزت، یِتھ پٲٹھۍ دستار بندی کران چھِ کٔشیٖرِ ہٕنٛزن کینٛژن پرسنلٹیزن، تتھ منٛز سوٗزُکھ احد صٲبِ زرگرس تہِ شیٚچھ۔ ترٛیٚیہِ لٹہِ سوٗزۍ بخشی غلام محمدن احد صٲبِ زرگرس شیٚچھ۔ اوٚتانی تہٕ دوٚپنس، "مےٚ کیٛاہ ژےٚ سۭتۍ کٲم؟ مےٚ چھُ نبیَس سۭتۍ کٲم۔" اگر آز مولویَس کرِ نا تھاندار فون، مےٚ نِش چٮ۪کھ نا چایہِ کپا، دَپٮ۪س، "ہتا ژٕ وَن مےٚ کر چھُ یُن؟ وُنہِ یِم حظ؟" کینٛژن پیٚمٕژ عشقٕنۍ تبر، کینٛہہ واز خان چھی بے خبر۔ پیڑن کھٔسۍ کھٔسۍ پران کِتاب، مستان مس گوس در خراب، کس ون مےٚ چیوٚو عشقُن شراب، مستان مس گوس در خراب۔ پٔتمہِ رٮ۪تہٕ ٲسۍ مےٚ تہِ سحر کرنہٕ آمٕتۍ ترٛےٚ۔ مےٚ اوس زیٚوِ خطرناک تکلیف۔ پتہٕ آو مےٚ ماس، دوٚپُن، مےٚ وُچھ خواب۔ سۄ چھِ مےٚ والدٕ نسبتی تہِ، ماس تہِ، بڑٕ نیک۔ دوٚپُن، گوٚبُر میون، مےٚ آو خوابس منٛز وننہٕ، مولوی صٲبس چھُو سحر کرنہٕ آمٕتۍ۔ مےٚ دوٚپمَس، جاے ما آیہِ ہاونہٕ؟ دوٚپُن، نہ، جاے آیہِ نہٕ ہاونہٕ، جاے آیہِ نہٕ مےٚ ہاونہٕ، مگر جاے تہِ ہٲو پتہٕ رۄبِ کائناتن۔ دوٚپُن، ؤلِو بہٕ ہاوہو جاے کتھس چھِ۔ مولوی صٲبس تہِ چھِ سحر کرنہٕ یِوان، مقتدی صٲبس تہِ چھِ سحر کرنہٕ۔ دُکاندار چھُ دُکاندارس سحر کران، ہمساے چھُ ہمسایس سحر۔ فرماو، ہے فتنہٕ چھُ خطرناک، یہِ کمہِ سۭتۍ گژھِ دوٗر؟ گرِکٮ۪ن ہُنٛد فتنہٕ، عیالُک فتنہٕ، مالُک فتنہٕ، ہمسایگی ہُنٛد فتنہٕ۔ تکفرها، گۄڈنِچ الصلاة۔ سحر چھُ کرنہٕ یِوان، جادو چھُ کرنہٕ یِوان، ہمسایہِ کورِ چھِ یِوان، ہمسایہِ لڑکس چھِ یِوان سحر کرنہٕ۔ بعضے چھُ بڑٮ۪ن تہِ یِوان سحر کرنہٕ، دُکانس تہِ یِوان از سحر کرنہٕ، مولوی صٲبس تہِ یِوان سحر کرنہٕ۔